إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى تبارك في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم من همزه ونفخه ونفثه بسم الله الرحمن الرحيم وعهدنا إلى إبراهيم وإسماعيل أن طهر بيتي للطائفين والعاكفين والركع السجود وقال الله تعالى في موضع آخر ولا تباشروهن وأنتم عاكفون في المساجد وفي الحديث عن عائشة رضي الله عنها أن النبي صلى الله عليه وسلم كان يعتكف العشر الأواخر من رمضان حتى توفاه الله ثم اعتكف أزواجه من بعده رواه البخاري اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين بعد حمد الصلاة يسعز كي خطبك موضوع چو سوچو سلسلوار ماه رمضان المبارک تحائف اور تمن تحائفن اندر آز اخ اہم تحفہ اخ اہم ڈال اخ اہم ہدیہ ماہ رمضان المبارک سچو تحفے اعتکاف یوتھ تامت اعتکاف کے لغوی معنوک تعلق چھو لغوی معنہس اندر چھ اعتکاف ونن اگر کانہ چیز کنہ چیزس کن لارت گس چمٹت گس اور اصطلاحی معنہس اندر چھو اعتکافک معنی اللہ تعالیٰ سنز عبادت کرن خاطر مسجد سچ لارت گسن کینسو مخصوص پابندی سان اور ام پتن وچھو اس
یُس یہِ اعتکاف چھُ اَمیُک حُکُم کیٛاہ چھُ؟ یعنی یہِ کَتھ زُمرَس منٛز چھُ یِوان، یہِ چھا فرض، یہِ چھا واجِب، یہِ چھا سُنت، یہِ کیٛاہ چھُ؟ یوٚتَتھ تامَتھ اعتکاف کہِ اعتکافُک شرعی حیثیت آسنُک تعلق چھُ، سُہ چھُ یہِ کہِ یہِ اعتکاف چھُ مسنوٗن، جبر چھُنہٕ کٲنٛسہِ، ہاں اگر تھایہِ کانٛہہ تَہنٛدِ خٲطرٕ چھُ واریاہ اجر ثواب، اور سُہ چھُ خۄش قٕسمت اللہ تعالیٰ سٕنٛدِس دربارَس اَندَر، کیٛازِکہِ اعتکافُک حُکُم نہ چھُ قرآنِ مجیٖدَس اَندَر اور نہ چھُ اَمیُک حُکُم نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدِس کُنہِ حدیثِ مُبارکَس اَندَر۔ اگر تہِ چیٖز آسہِ ہے تیٚلہِ اوس یہِ اُمَتَس پٮ۪ٹھ واجِب یا تیٚلہِ اوس یہِ اُمَتَس پٮ۪ٹھ فرض، مگر اَمِچ مشروٗعیت چھُ قرآن و حدیث تہِ اِجماعی اُمَتہٕ سۭتۍ ثابت، یعنی یہِ چھُ اکھ شرعی عمل۔ اللہ تعالیٰ چھُ تِلاوت شُدٕ آیتہِ مُبارکَس اَندَر فرماوان، یۄس سورہ بقرہَس اَندَر 115 آیتہِ مُبارکہ چھِ، وعہدنا الی ابراہیم و اسماعیل، اَسہِ ہیوٚت وعدٕ ابراہیم علیہ الصلاۃ والسلامَس تہٕ اسماعیل علیہ الصلاۃ والسلامَس، کَتھ پٮ۪ٹھ ہیوٚتُکھ وعدٕ؟ ان طہر بیتی، کہِ اے ابراہیم علیہ الصلاۃ والسلام تہٕ اے اسماعیل علیہ الصلاۃ والسلام، تُہۍ تھٲیہوٗن میون گرٕ مسجِدِ حرام پاک تہٕ صاف۔ یہِ ییٚتہِ ابراہیم علیٰ نبینا علیہ الصلاۃ والسلام تہٕ أمۍ سٕنٛدِس فرزن سٕنٛدِ خٲطرٕ حُکُم چھُ، تَتہِ چھُ مساجِدن ہٕنٛدٮ۪ن مُنتظمیٖنن ہٕنٛدِ خٲطرٕ تہِ یہِ حُکُم۔ کیٛاہ کَمہِ خٲطرٕ تھٲیِو یہِ پاک صاف؟ یہِ مساجِد کَمہِ خٲطرٕ تھٲیِو پاک صاف؟ اللہ تعالیٰ سُنٛد یہِ گَرٕ کَمہِ خٲطرٕ تھٲیِہُن پاک صاف؟ لِطائفین، خانہ کعبَس طواف کَرَن والٮ۪ن ہٕنٛدِ خٲطرٕ، والعاکفین، بیٚیہِ اعتکاف کَرَن والٮ۪ن ہٕنٛدِ خٲطرٕ، بیٚیہِ کٕہٕنٛدِ خٲطرٕ، وَرُکَعِ السُجُود، رُکوع سجدٕ یعنی نماز ادا کرن والٮ۪ن ہٕنٛدِ خٲطرٕ تھٲیہُن یہِ پاک تہٕ صاف۔ قرآنِ مجیٖد چھُ اعتکافٕچ مشروٗعیت، یہِ شرعی عمل آسنُک تِلاوت شُدٕ سورہ بقرہ کِس آیت نمبر 177 اندر تہِ فرماوان، وَلَا تُبَاشِرُوهُنَّ وَأَنْتُمْ عَاكِفُونَ فِي الْمَسَاجِدِ، پَنٕنٮ۪ن گَرِکٮ۪ن سۭتۍ، پَنٕنِس بٲژَس سۭتۍ، پَنٕنہِ خانٛدارنہِ سۭتۍ مہ کٔرِو مُباشِرت تَتھ وقتَس تام یَتھ وقتَس تام تُہۍ مَساجِدَن اَندَر اعتِکافَس منٛز ٲسِو۔ یہِ چھُ ثٲبِت سَپدَن اَسہِ قرآنِ مجیٖد سۭتۍ اعتکافٕچ مشروٗعیت۔ اور حدیثِ مُبارکَس اَندَر کیٛاہ چھِ اعتکافٕچ مشروٗعیت؟ واریاہ احادیثِ مُبارک چھِ تِم یِمَن اَندَر اعتکافٕچ مشروٗعیت یعنی شرعی عمل آسنُک ثبوٗت چھُ مِلان، یِمَن اَندَر یہِ حدیثِ پاک تہِ چھُ ثبوٗت یُس مےٚ خۄطبہٕ کِس آغازَس اَندَر تُہۍ برونٛٹھ کَن پوٚر۔ عایشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، ان النبی صلی اللہ علیہ وسلم کان یعتکف العشر الاواخر من رمضان، رسول رحمت صلی اللہ علیہ وسلم ٲسۍ
ماہِ رمضانُن مُبارکہٕ کٮ۪ن ٲخری دَہَن دۄہَن اَندَر ہمیشہٕ اعتِکاف کَران، حتیٰ تَوَفَّاہُ اللہ، یوٚتَتھ تامَتھ تِمَن اللہ تعالیٰ ہَن ییٚمہِ دُنیا منٛز تشریٖف تُل تھوٚد، یعنی ییٚلہِ وفات کوٚر، انتقالہِ پُر ملال کوٚر محمد عربی صلی اللہ علیہ وسلم ہو، توٚتامَتھ ٲسۍ اعتکاف کَران محمد الرسول اللہ صلی اللہ علیہ وسلم، ثم اعتکف ازواجہ من بعدہ، اور رسول رحمت صلی اللہ علیہ وسلم پتہٕ ٲسۍ تِہنٛز ازواج مطہرات اعتکاف کَران، اور اعتکاف ہیٚکو کُنہِ تہِ وقتہٕ کٔرِتھ، چاہے رمضان ٲسۍتن یا غیر رمضان ٲسۍتن، رمضانس منٛز تہِ غیر رمضانس منٛز تہِ ہیٚکو اعتکاف کٔرِتھ. دٔلیٖل بُخاری شریٖفُک حدیٖث مُبارک، حدیٖث نمبر 2023، ابن عمر کرن بیان رضی اللہ تعالیٰ عنہما فرماون، ان عمر سأل النبی صلی اللہ علیہ وسلم، دوہا کہ کوٚر عمر فاروق رضی اللہ تعالیٰ عنہن عرض رسول رحمتن صلی اللہ علیہ وسلم، کیا کوٚرُن عرض، کنت نظرت فی الجاہلیہ ان اعتکف لیلۃ فی المسجد الحرام، کہ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھِ نظر مٲنۍمٕژ دورِ جہلیتَس اَندَر، مےٚ چھِ نظر تھٲومٕژ دورِ جہلیتَس اَندَر کہِ بہٕ کَرٕ مسجِدِ حرامَس اَندَر اَکہِ رٲژ ہُنٛد اعتکاف. تَمہِ ساتہٕ ٲسۍ نہٕ مُسلمان عمر فاروق رضی اللہ تعالیٰ عنہ کینٛہہ، دورِ جہلیتُک چھُ یہِ واقعہ بیان کَران، یہِ نظر بیان کَران، مےٚ حظ کٔر یِتھ پٲٹھۍ، مےٚ حظ تھٲو نظر کہِ بہٕ کَرٕ مسجِدِ حرامَس اَندَر أکِس رٲژ اعتکاف. قال صلی اللہ علیہ وسلم، فاوفی بِنظرِک، اے عمر رضی اللہ تعالیٰ عنہ، ژٕ کَر پَنٕنۍ نظر پوٗرٕ. اور یَتھ رٮ۪وایتَس اَندَر چھُنہٕ کُنہِ خاص زمانَس اَندَر اعتکاف کَرنُک تخصیٖص میلان کینٛہہ، اور اَمہِ سۭتۍ چھُ معلوٗم سَپدان زِ اَکھ مُسلمان ہیٚکہِ کُنہِ تہِ ساتہٕ اعتکاف کٔرِتھ. ییٚمیُک بیٛاکھ ثبوٗت چھُ بُخاری شریٖف حدیٖث نمبر 2033 اَندَر، یَتھ اَندَر بیان چھُ آمُت کَرنہٕ، ییٚلہِ رمضانَس اَندَر رسول اللہ صلی اللہ علیہ وسلم ہو اعتکاف ترک کوٚر، أکِس ماہِ رمضان المبارکَس اَندَر کوٚرُکھ اعتکاف ترک اَکہِ خاص وجہ موٗجوٗب، سُہ وجہ تہِ یی برونٛٹھ کُن بیان کَرنہٕ، تہٕ اَمہِ پَتہٕ کوٚرُکھ اعتکاف شوالَس اَندَر. فَتَرَكَ الْاِعْتِكَافَ ذَلِكَ شَهْرًا، یعنی اَمہِ خاص وجہ کِنۍ کوٚرُکھ اَتھ رٮ۪تَس اَندَر اعتکاف ترک. ثم اعتکف عشرا من شوال، اَمہِ پَتہٕ کوٚرُکھ دَہَن دۄہَن ہُنٛد اعتکاف شوالَس اَندَر. گوٚو اگر شوالَس منٛز جٲیِز آسہِ ہا نہٕ، تیٚلہِ کَرہَن نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم دَہَن دۄہَن ہُنٛد اعتکاف شوالَس اَندَر کینٛہہ. معلوٗم سَپُد اگر اعتکاف کَرُن غیر رمضانَس اَندَر جٲیِز آسہِ ہا نہٕ، تیٚلہِ آسہِ ہیٚکہِ نہٕ پانہٕ تہِ شوالَس اَندَر اعتکاف کوٚرمُت، اور نہ آسہِ ہیٚکہِ تیٚلہِ بِلا تخصیٖص کانٛہہ رٮ۪تھ یا کانٛہہ راتھ عمر فاروقَس اعتکاف کَرنُک اِجازت دیُتمُت. گوٚو اعتکاف ہیٚکو کُنہِ تہِ رٮ۪تَس اَندَر کٔرِتھ، البتہ نبی اکرم صلی اللہ علیہ وسلمَن ہُنٛد معموٗل اوس تِم ٲسۍ ماہِ رمضان المبارکَس مُبارکہٕ کِس ٲخری عشرَس اَندَر، یعنی ٲخری دَہَن دۄہَن اَندَر اعتکاف فرماوان. یہِ زَن تۄہہِ بوٗزوٗ بُخاری مُسلِم کِس حدیٖث مُبارکَس اَندَر کہِ اُمُ الْمُؤمِنِیٖن عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا چھِ فرماوان، اَنَّ النَّبِیَّ صلی اللہ علیہ وسلمہ کانَ یَعْتَکِفُ الْعَشْرَ الْأَوَاخِرَ مِن رَمَضان، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ ماہِ رمضان المبارکہٕ کِس ٲخری عشرَس اَندَر
اعتقاف کرن حتی توفاہ اللہ یو تو تامت تمن موتک پروان سوز اللہ تعالیٰ ہن. اور غیر رمضانس اندر اگر نبی اکرم صلی اللہ علیہ وسلم اعتقاف کور تی تس اس عذر کن عذر بغیر کورخ غیر رمضانس اندر اعتقاف کی یعنی یہ معمول یہ اس معمول رسول رحمت صلی اللہ علیہ وسلم ہند خاطر ماہ شوال کن دہن دہن اندر کورخ اعتقاف تس کیا وجہ اس تس کیا اس وجہ ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کرن بیان فرمان کان النبی صلی اللہ علیہ وسلم یعتکف فی العشر الاواخر من رمضان اعتقاف اس فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم ماہ رمضان رمضان المبارک کن آخری دہن دہن اندر فکنت اضرب له خبان بس خیمہ مسجد نبیس اندر کھڑا کرن رسول رحمت صلی اللہ علیہ وسلم ہند خاطر فیصلس صبح ثم یدخل ام پتہ یل صبح اس وات صبح نماز اس پڑھن ات یہ داخل گسن ات موتقفس اندر ات خیمس اندر محمد الرسول اللہ صلی اللہ علیہ وسلم گو ات اس عائشہ تو صدیقہ رضی اللہ تعالیٰ عنہ تہ پنہ خاطر پنہ اعتقاف خاطر تہ خیمہ لوگمت مگر یل حفصہ رضی اللہ تعالیٰ عنہ یس زوجہ محترمہ اس محمد عربی صلی اللہ علیہ وسلم ہن بیاک یمو یل وچ عائشہ صدیقہ رضی اللہ تعالیٰ عنہ اعتقاف خاطر پن خیمہ گنڈن اچی عائشہ فاستاذنت حفصۃ عائشہ ان تضرب خبا تم ہوت اجازت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کہ میانہ خاطر تہ گژھن مسجد نبوی یس اندر خیمہ گنڈن فاجنت لہا عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کرن فرماون کہ فاجنت لہا مے دیت تس اجازت فضربت خبا ام پتن گونڈ خیمہ مسجد نبویس اندر کم حفصہ رضی اللہ تعالی عنہ فلما رأته زینب ابنۃ جحش یلی وچ زینبن یہ تی اس بیاک زوجہ محترمہ محمد عربی صلی اللہ علیہ وسلم کہ عائشہ صدیقہ ہن تہ گونڈ خیمہ اور حفصہ ہن تہ گونڈ سی یہ حض خیمہ رضی اللہ عنہن ام پتن یہ تہ اجازت منگن خیمہ گنڈ خاطر ضربت خیبان آخر اور یہ بیاکھ خیمہ تہ آو گنڈن مسجد شریفس اندر فلما اصبح النبی صلی اللہ علیہ وسلم رأى الاخبیہ صبح ییم سات پنس خیمس اندر داخل اس گسن جناب محمد عربی صلی اللہ علیہ وسلم تمو وچ ات خیمہ زر گنڈت فقال ما هذا فرمو یہ کیا یم خیمہ کت کت فاخبر ام پتہ آئے تم اطلاع دن کہ یم خیمہ لاگن کیا وجہ چھ فقال النبی صلی اللہ علیہ وسلم اتی فرمو کائنات امام صلی اللہ علیہ وسلم آل بر ترون بہن کیا تیو سمجھن زم خیمہ کیا چھ کن ثواب کی نیت آمت نصب کرن یم کیا چھ کن ثواب کی نیت آمت نصب کرن مسجد نبویس اندر فترک الاعتکاف ذالک الشہر اور پنن اعتکاف تہ کور ترک جناب محمد عربی صلی اللہ علیہ وسلم کیاز کہ اتی اس نیت یم صحابیات آس ٹھیک چھ اعتکاف ون کرن لوجہ اللہ مگر یمو کور نبی رحمت صلی اللہ علیہ وسلم ہن قرب حاصل کرن خاطر نزدیکی حاصل کرن خاطر یم خیمہ مسجد نبویس اندر کھڑا اتس نیت گۄڈنِچ نیت ٲس اتھ یِہے کیٛازِ صحابیات یا صحابی ما کرہن اعتکاف خۄداے سٕنٛدِ رضا بغٲر مگر یۄس یِمن نیت ٲس ییٚلہِ یِمو وٕچھ عائشہ گنڈن اور
Hafsa gandın, Zeynep gandın. İman go akı çünkü nasıl eşi gez Nebi Rahman sallallahu aleyhi ve sellem'in nazdir. Dasın. Ama farmoğuk Muhammed-i Arabi sallallahu aleyhi ve sellem'e kya tuşuva samcan ki yim kıyımı gandış kundi savab ki garzı ya Allah-u Teala sence raza kadrı yani tüşünü atmazın nazri gasın ki empatın ki etikaf tarık karan panun ki Muhammedur Resulullah sallallahu aleyhi ve sellem'e sommati kafa aşram min şavval empatın ki yani etikafu kaza varan mahi şavalı sandır. Algarız Nebi Akram sallallahu aleyhi ve sellem'in hundu mamul os asın. Mahi Ramzanul Mubarak iken ahiri dahan dohun manzul etikaf karun. Etikaf karunuk muddat kya şu? Kaçan dohun heka etikaf karit. Asandar şu ulema-i kiramın ihtilaf. Keşvanın zi etikaf khatrı şunu kam muddat mukarar. Akis don gantan ti hekau heki ak musulman etikaf kerit. Dahan duham ti heki ak insan ak musulman etikaf kerit. Pandahan duham ti heki ak musulman etikaf kerit. Vohan duham ti heki ak musulman etikaf kerit. Lekin at baris andar ya sahi kach malum sabdan. Sache ye zi kam se kam heki ak musulman aki dua khatr etikaf kerit. Kaç ki? At barısı andar şu suyu hadisi mübarek batori sabut, peş yustahı buzlu gayr Ramzanız andar, etikaf karnikiz barısı andar, bakar su hadisi mübarek bey repeat, İbni Umar karan bayan radiyallahu ta'la anuma, farmavan Umri Faruk radiyallahu ta'la anun kur saval, Nabi Akram sallallahu aleyhi ve sellem han ki mehal şu davri cahiliyetes andar nazar mıymız ki bakarı masjid-i haramas andar ekis rasuldu. اعتقاف قال صلى الله عليه وسلم فاو في بنظرك سكر يباني نظر امي اكي دوك اعتقاف كارت ام پتن وشا وهم دوهن هنج اعتقاف بخاري شريف و حديث حديث مبارك حديث نمبر زساس نم نم تس اندر شو ابو حرارة قرن بيان رضي الله تعالى نو فرماون كان يعرض على النبي صلى الله عليه وسلم القرآن كل عام مرة Her veri os Nebi Rahmet sallallahu aleyhi ve sellem han yuvan Kur'an bozuna onu. Fa'araza aleyhi marratayni fil amil lezi kubiza. Or yeni veri ummatas dağı mafarikat yut Muhammed-i Arabi sallallahu aleyhi ve sellem hau. Tayin veri av bozuna onu timan doyletin Kur'an-ı Mecid. Ve kâne ya takifu كل عام عشرة ام پتہ حدیث مبارک اس اندر کہ ہر وری اس دہن دہن ہند اعتکاف فرماون محمد رسول اللہ صلی اللہ علیہ وسلم فاعتکف 20 فی العام الذی قبض لیکن یعنی وری انتقال پر ملال کرک تانی وری کرک وہن دہن ہند اعتکاف تانی وری کرک وہن دہن ہند اعتکاف معلوم سپد زی اخ مسلمان ہے کہ وہن دوہن کی اعتکاف ام پچھو ترہن دوہن اعتکاف تی ثابت ابو سعید خدری رضی اللہ تعالیٰ عنہ کرن بیان فرماون ان رسول اللہ صلی اللہ علیہ وسلم ما اعتکف العشر الاول من رمضان کہ رسول رحمت صلی اللہ علیہ وسلم کر اعتکاف ماہ رمضان کس گوڑنی کس عشرس مز گوڑنی کن دہن دوہن ثم اعتكف العشر الاوسط في قبة تركية ام پتن کورک مزمن ماہ رمضان المبارک کن مزمن دہن دوہن مز اکس لکٹس خیمس اندر اعتکاف ثم اطلع راسه یلی وہن دوہن اعتکاف کورک دادو دادو ام پتن کورک سر مبارک نبر فقال اتی فرموک صحابة الكرام رضوان الله تعالى عليهم أجمعين إني اعتكفت العشر الأول ناس كور اعتكاف عشر أولوك ماهي رمضان المبارك كان غورني كان دهان دونون التمس هذه الليلة ثم تاكف العشر الأوسط أم پتن چوند مي كرمي جي ليلة القدر
تلاش کرنٕچ کوٗشِش اور مےٚ کوٚر اعتکاف ماہِ رمضان المبارکہٕ کٮ۪ن مٔنٛزمٮ۪ن دَہَن دۄہَن منٛز ثُمَّ أُوتِیتُ، اَمہِ پَتَن آو مےٚ نِش فِرِشتہٕ۔ فِرِشتہٕ کُس آسہِ ہا؟ یہِ چھُنہٕ اَتہِ تھَسَن تذکِر کینٛہہ۔ جبریٖل امیٖن علیہ الصلوٰۃ والسلامٕے ٲسۍ یِوان درخدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان فِرِشتہٕ آو فقیل علی۔ اَمہِ پَتَن آو مےٚ فرماونہٕ اِنَّہا فی العشر الاواخر، یُس اعتکاف چھُ یہِ چھُ یا لیلت القدر یہِ چھُ ماہِ رمضان المبارکہٕ کٮ۪ن آخری دَہَن دۄہَن اَندَر، آخری دَہَن دۄہَن اَندَر۔ فمانی تقف مایی، یُس شخص مےٚ سۭتۍ اعتکاف کَرِ، یُس شخص مےٚ سۭتۍ اعتکاف کَرِ، فل یا تقف العشر الاواخر، سُہ کٔرِن ماہِ رمضان المبارکہٕ کٮ۪ن آخری دَہَن دۄہَن اَندَر اعتکاف۔ یعنی اَتہِ آو نہٕ مُسلمانَن اُمتِیَن حُکُم کَرنہٕ کہِ تُہۍ کٔرِو ضروٗر، نہ اَتہِ آو وَننہٕ یُس تۄہہِ منٛز کَرِ، اگر نہٕ کانٛہہ کَرِ کویی بات نہیں، لیکِن جو اعتکاف کَرے گا وہ جو میرے ساتھ کَرنا چاہتا ہے کہ وہ ماہِ رمضان المبارک کے آخری دَس دِنوں میں اعتکاف کَرِ۔ معلوم سپُد زِ اعتکاف چھُ دَہَن دۄہَن تہِ اور یہِ چھُ عام مُسلمانَن ہٕنٛدِ خٲطرٕ مشروٗع، عام مُسلمانَن ہٕنٛدِ خٲطرٕ چھُ یہِ مشروٗع۔ ہاں اگر وۄنۍ کانٛہہ رمضان المبارکہٕ کِس آخری عشرَس اَندَر تہِ اعتکاف ہیٚکہِ نہٕ کٔرِتھ، سُہ ہیٚکہِ تیٚلہِ رمضان المبارکہٕ کٮ۪ن آخری عشرٕ کٮ۪ن طاق رٲژَن اَندَر اعتکاف کٔرِتھ، دَہَن دۄہَن اَندَر نہٕ، آخری طاق رٲژَن اَندَر، اَکوُہ، ترٛووُہ، پٕنٛژٕ، سَتووُہ، تہٕ اگر تٕرٛہ یی رٮ۪تھ تیٚلہِ گوٚو کُنتٕرٛہ تہِ۔ ییٚمِچ دٔلیٖل چھِ یَتھ حدیٖثِ مُبارکَس اَندَر برونٛٹھ کُن یِوان بیان کَرنہٕ، یُس مےٚ حدیٖث مُبارک بیان کوٚر، فل تمِسوہا فی العشر الاواخر ول تمِسوہا فی کُل وِترٕ، پَس ژھٲنٛڈِوُن یہِ، کٔرِو اَتھ منٛز کوٗشِش، یعنی فی العشر الاواخر، ماہِ رمضان مُبارکہٕ کٮ۪ن آخری دَہَن دۄہَن اَندَر، ول تمِسوہا، اور یہِ کٔرِہُن تلاش، فی کُلہِ وِترٮ۪ن، ہر أکِس طاق رٲژ اَندَر، ماہِر یعنی آخری دَہَن دۄہَن ہٕنٛزَن طاق رٲژَن اَندَر۔ گوٚو اگر کانٛہہ شخص عشرَے أخیٖر کٮ۪ن آخری دَہَن دۄہَن اَندَر اعتکاف ہیوٚک نہٕ کٔرِتھ، سُہ کَرِ تیٚلہِ آخری عشرٕ چٮ۪ن طاق رٲژَن اَندَر۔ یعنی یہِ زَن تۄہہِ بوٗزوُ، اَکوُہمہِ، ترٛووُہمہِ، پٕنٛژٕہمہِ، سَتووُہمہِ تہٕ کُنتٕرٛہمہِ، الحمدُاللہ اہلِ حدیٖث یِم قرآنِ سُنتٕکۍ دعوے دار چھِ تِم چھِ اَتھ پٮ۪ٹھ ضروٗر عمل کَران۔ اور آز چھُ اَکوُہِم شب اور أزکہِ پٮ۪ٹھ کَرو أسۍ طاق شبن ہُنٛد اعتکاف شروٗع اللہ تعالیٰ سٕنٛدِ فضلُ کرمہٕ سۭتۍ، تسٕنٛدِ یژھنہٕ سۭتۍ اِنشاء اللہ۔ اللہ تعالیٰ دِن سارنٕے مُسلمانَن توفیٖق۔ لیکِن ییٚتٮ۪تھ کَرٕ بہٕ عرض زِ اگر کانٛہہ ماہِ رمضان المبارکہٕ کٮ۪ن آخری دَہَن دۄہَن ہٕنٛزَن طاق رٲژَن اَندَر اعتکاف ہیوٚک نہٕ کٔرِتھ اور أمۍ کوٚر صرف ترٛووُہمہِ شَبہِ اعتکاف، ترٛووُہِم شَب، یعنی اگر نہٕ مُسلمانَن اعتکاف ہیوٚک دَہَن آخری دَہَن دۄہَن اَندَر کٔرِتھ، عشرَے آخرَس اَندَر کٔرِتھ، اَمہِ پَتہٕ ہیوٚکُن نہٕ آخری طاق رٲژَن اَندَر تہِ کٔرِتھ، تیٚلہِ کَتھ منٛز کَرِ یہِ ترٛووُہمِس شَبَس اَندَر؟ وٕچھ کۭژاہ اہمیت چھِ اَمہِ ترٛووُہمہِ شَبٕچ۔ ابوٗ داوٗدَس اَندَر آمُت حدیٖثِ مُبارک، عبداللہ بن اُنیس الجُہنی رضی اللہ تعالیٰ عنہ کَران بیان، یہِ کَران رٮ۪وایت پنٛنِس بابہٕ صٲبَس نِش، قال قلت یا رسول اللہ، فرماوان مےٚ کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم، یعنی کامہِ، اُنیس بن عبداللہ بن اُنیس الجُہنی سٕنٛدِ بابہٕ صٲبن کوٚر عرض رسول اکرم صلی اللہ علیہ وسلمن، ان لی بادیتن اکون فیہا، بہٕ حظ چھُس اکہِ دِہات أکِس دِہاتس منٛز روزان، دوٗر دراز أکِس دِہاتس اندر روزان، وانا اصلی فیہا بحمد اللہ، اور اللہ تعالیٰ سُنٛد چھُ شُکُر کہِ بہٕ چھُس تٔتھۍ دِہاتس منٛز تراویح پران،
تراوی ہن ذکر اتس بہس تراوی پران تو دیہاتس اندر فمرنی بلائلتن انزلها الى هذه المسجد مگر مے دیتو حض یا رسول اللہ صلی اللہ علیہ وسلم کن روز سند حکم یت مز بام پہ وست یت مسجد نبیس اندر اعتکاف کرہا یا قیام اللیل کرہا یا لیلۃ القدر ہند قیام کرہا فقال انزل لیلۃ ثلاث و عشرین اتی فرموس رسول اکرم صلی اللہ علیہ وسلم ترویم رات یز اگر اعتکاف کرن اگر لیلۃ القدر شب کرن اگر قیام کرن تیل یز ترویم رات گو اگر کان ترویم رات اعتکاف کر تو سہ ٹھیک یا ستویم رات ات تہ دلیل معاویہ بن ابی سفیان بیان کرن فرماون فرمو نبی اکرم صلی اللہ علیہ وسلم لیلۃ القدر لیلۃ سبع و عشرین فرماون کہ لیلۃ القدر سبع عشرین لیلۃ السبع عشرین ستویم رات لیلۃ القدر ستویم رات آسان یہ مختلف اقوال کیا مجھے تر پر بحث ونکس کرن کی یم کیا ترو روایت بیاق ستو روایت بیاق روایت بیاق روایت ات کیا وجہ تو مخصر کر بہ یہ عرض یہ زن تھی تشنگی مز روزو کہ یہ یم موجب کہ اس لیلۃ القدر یہ چینج گسان یہ چینج گسان لہذا یہ تم سی حاصل گسان اس آخری تاخ رتن اندر ات شب کر قیام کر یا آخری دہن دہن اندر اعتکاف کر ام پتہ فرموک امس ٹھیک ترویم رات الغرض چاہے اخ شخص رمضان المبارک کس آخری عشرس مز اعتکاف کرتن یا امچن تاخ رتن اندر کرتن یا ترویم رات اعتکاف کرتن یا ستویم رات اعتکاف کرتن لیکن اعتکاف کرنے کی غرض کمی وز گھ اعتکاف کرن وول ات پنس معتکفس اندر یا مسجد شریفس اندر داخل گسن اعتکاف کے ات حدیث مبارکس اندر امیک تذکر تس میں تہ بروٹ کن بیان کور محمد بن ابراہیم راوی کرن بیان فرماون فقلت لبنه مے پرس عبداللہ بن انیس الجہنی رضی اللہ تعالیٰ عنہ سندس فرزندس زمرہ بن عبداللہ بن انیسس کیا ونمس کیف کان یسنو ہے چون باب صوب یل ترویم شب اس وسن مسجد نبویس اندر اعتکاف کرنے کی غرض یا شب کرنے کی غرض کم وز اس مسجد شریفس اندر داخل گسان قال کان یدخل المسجد اذا صلی العصر فرموک تم صلاۃ العصر پرت مسجد نبویس اندر داخل گسان گویا نماز عصر اس تم پنس دور دراز گامس اندر پرن ام پتن اس گام پٹھ وسان اور وچ پکنس تہ تم وقت لگان گویا عصر نماز پرت مسجد نبویس من داخل گسنک مطلب یہ کہ مغرب نماز برونٹھ اس مغرب نماز برونٹھ اس تم مسجد نبویس اندر داخل گسان فلا یخرج منه لحاجت حتی یصلی الصبح اور ات دوران اس نہ کن حاجت خاطر مسجد نبر نیرن کی یوتھ تامت فجرش نماز اس پرن اس کر مسجد من داخل گسان تو کر مسجد من نیرن تو کتس کالس پن حاجات پور کرن ضروری حاجات اس اذان مغرب بوزت مسجد شریفس من اتن اذان مغرب بوزت اس کر اس اچن شب کرن خاطر یا اعتکاف کی نیت تم کی غرض اذان مغرب برونٹھ کہ
اَمہِ پَتَن اگر اَسہِ بۄچھِ دوٗر کَرنہٕ خٲطرٕ تعام کَرنہِ اوس گژھُن، کیٛازِکہِ یہِ چھُ ضروٗری حاجت، أمِس اوس کانٛہہ ژیر لَگنہٕ بغٲر تلاش سان تعام کَرُن، اَمہِ پَتَن اوسُس جلدی سان بیٚیہِ مسجِدِ منٛز، مسجِد شریٖفَس منٛز دٲخٕل گژھُن. لیکِن أسۍ کیٛاہ چھِ کَران، أسۍ کیٛاہ چھِ کَران؟ أسۍ چھِ یہِ حاجت پوٗرٕ کَرنہٕ خٲطرٕ کَہہِ بَجہِ تام گیپ تھاوان، کٔژِ بَجہِ تام؟ کَہہِ بَجہِ تام گیپ تھاوان، یا ساڑِ دَہہِ بَجہِ تام، یا کَتٮ۪س کیٛاہ آسہِ. گویا اگر نٮ۪مازِ عِشا چھُ 8:07 پٮ۪ٹھ، 2.5 گَنٹہٕ چھِ أسۍ ضایہِ کَران فضوٗلَس اَنٛدَر، 2.5 گَنٹہٕ چھِ أسۍ فضوٗلَس اَنٛدَر ضایہِ کَران. اگر وۄنۍ مغرب پٮ۪ٹھٕ عِشاہَس تام یُس تقریٖباً 1.5 گَنٹُک وقفہٕ تہِ اَتھ سۭتۍ اٮ۪ڈ کَرو، تیٚلہِ چھِ یِم 4 گَنٹہٕ یِوان. اور یِم گَنٹہٕ غیر ضٔروٗری مصروٗفیاتَن منٛز صرف کَرنہٕ سۭتۍ چھُ أسۍ یِمَن تاخ رٲژَن ہُنٛد اعتکاف یا شب کَرُن ضایہِ کَران. فَتَبِرُوا یا اُلِل اَبصار، اگر وۄنۍ أسۍ قیامِ لیلُک اجرُ ثوابٕے نِمو، سُہ تہِ چھُ اَسہِ ضایہِ گژھان. کیٛازِکہِ اَسہِ آیاو وَننہٕ تحرَو لیلت القدر فی الوتر العشر الاواخر من رمضان، کہِ لیلت القدر کٔرۍہوٗن رمضان المبارکہٕ کٮ۪ن ٲخری 10 دۄہَن ہٕنٛزَن تاخ رٲژَن اَنٛدر تلاش. راتھ چھِ گژھان اَذانہِ مغرب سۭتۍ شروٗع، راتھ کَمہِ سۭتۍ چھُ شروٗع گژھان؟ اَذانہِ مغرب سۭتۍ، اور اَمیُک اِختِتام چھُ گژھان اَذانہِ فجرٕ سۭتۍ. ییٚمِس لیلت القدر تلاش کَرنُک غرض آسہِ، سُہ گژھِ نہٕ اَکھ مِنٹ تہِ ضایہِ کَرُن، اِلا کہِ تَس آسہِ کُنہِ ضروٗری حاجتٕچ ضروٗرت، مثلاً پِشاب پاخان نِش فراغت حٲصِل کَرنُک حاجت آسٮ۪س، یا وضوٗ آسٮ۪س کَرُن. حالانکہِ اگر أمِس سرٛان تہِ آسہِ کَرُن، اَتھ سرٛان کَرنَس منٛز تہِ گژھِ نہٕ یہِ ٹایم لاگُن زیادٕ کیٚنٛہہ، یا تعام اَننہٕ نِنہٕ خٲطرٕ آسٮ۪س نہٕ اِنتِظام، تَمہِ خٲطرٕ نیرِ مسجِد نٮ۪بر. یِم چھِ اہم حاجات. اور أمِس معتکِفَس پٮ۪ٹھ یا أمِس شبِ بیدارَس پٮ۪ٹھ، خصوٗصاً أمِس معتکِفَس، أسۍ گژھو اعتکاف کی نیت مسجِد شریٖفَس اَنٛدر دٲخٕل گژھٕنۍ، چاہے اَکھ دۄہ اَکھ شب یی نصیٖبَس یا سٲری شب تھایو رۄبِ کایِنات نصیٖبَس. اَتھ منٛز چھِ پابنٛدی، بٮ۪مارَس ہیٚکہِ نہٕ یہِ عِیادَت کٔرِتھ کیٚنٛہہ، جِنازٕ ہیٚکہِ نہٕ یہِ پٔرِتھ کیٚنٛہہ، جِنازَس منٛز ہیٚکہِ نہٕ یہِ شٲمِل گٔژھِتھ کیٚنٛہہ، خانٛدارنہِ سۭتۍ ہیٚکہِ نہٕ یہِ اِزدِوٲجی تعلُقات قٲیِم کٔرِتھ کیٚنٛہہ، مسجِد نِش ہیٚکہِ نہٕ یہِ زیادٕ دوٗر گٔژھِتھ اِلا کہِ کانٛہہ ضروٗری حاجت آسٮ۪س. البتہ اگر کُنہِ ضروٗری حاجتہٕ خٲطرٕ درٛاو تہٕ وَتہِ سَمکھیو أمِس کانٛہہ بٮ۪مار، تَس کَرِ وَتہِ عِیادت، اَتھ چھُنہٕ کانٛہہ حرج. لیکِن نیٖتَن گژھِ نہٕ بٮ۪مارَس عِیادت کَرنہٕ خٲطرٕ مسجِد نٮ۪بر نیرُن کیٚنٛہہ. ساروی کھۄتہٕ ضروٗری کٲم چھِ اَتھ رٲژ اَنٛدر قیام کَرُن. یِم چھِ کیٚنٛہہ کامہِ یِم زَن أمِس کَرٕنۍ چھِ معتکِفَس. ساروی کھۄتہٕ چھُ گۄڈٕنٮ۪تھ قیامَن کام لیلت القدر ایمان و احتِسابن غُفر له ما تقدم من ذنبی، ییٚمۍ لیلت القدرَس اَنٛدر قیام کوٚر ایمان تہٕ احتِساب سان، تٔمۍ سٕنٛدٮ۪ن پٔتمٮ۪ن گۄنہَن گوٚو مغفرت، رب العالمین سانٮ۪ن گۄنہَن تہِ کٔر مغفرت. اور یوٗت چَلہِ تیوٗت قیامَس اَنٛدر قرآن پَرُن، اگر تھکاوَٹ یِیَس تہٕ دۄہَن منٛز نہٕ وقت گُزارُن، خصوٗصاً یہِ دعا پَرُن ییٚمیُک تلقیٖن کوٚر محمد عربی صلی اللہ علیہ وسلم، اللہم انک عفوٗن تحب العفو فاعف عنی، پروردگارا ژٕ چھُکھ عفو کَرَن وول، ژٕ چھُکھ عفو کَرنَس پَسنٛد کَران، ٹوٹھ تھاوان، فاعف عنی، مےٚ کَر تہٕ معاف، مےٚ کَر تہٕ عفو. دینی لِٹریچَر ہیٚکہِ پٔرِتھ، درسُ تدریٖس ہیٚکہِ کٔرِتھ، الغرض تِم کامہِ ہیٚکہِ کٔرِتھ یِمو سۭتۍ تَنہِ تَنہا گژھِ أکِس وحدہُ لا شریٖکَس سۭتۍ تعلُق اُستوار.
ییٚمہِ کامہِ سۭتۍ مخلوقاتن سۭتۍ مشغوٗل گژھنہٕ نِش دوٗر روزِ. بقولہِ ابن القیم الجوزی رحمت اللہ علیہ فرماوان اعتقاف کَتھ چھِ وَنان، اقوف القلب علی اللہ تعالیٰ، پَنُن دِل جوڑُن اللہ تعالیٰ ہس سۭتۍ، وجمعیتہ علیہ تَس کُن دِل جمع کَرُن، والخلوت بِہ تٔمِس سۭتۍ خلوت اختیار کَرٕنۍ، والانقطاع عن الاشتغال بالخلق لوٗکن سۭتۍ مشغوٗل گژھنہٕ نِش تِمن نِش ژھٮ۪نُن، پنٕنِس اہل عیالس نِش ژھٮ۪نُن، پنٕنٮ۪ن رِشتہٕ دارن نِش ژھٮ۪نُن، پنٕنٮ۪ن گرِکٮ۪ن بٲژن نِش ژھٮ۪نُن، والاشتغال بِہ وحدہ سبحانہ، اور مشغوٗل گژھُن أکِس سبحان خۄدایس سۭتۍ. یہِ چھُ اعتقاف، یِمے تِمے کامہِ کرنہِ ییٚمہِ سۭتۍ مشغوٗل گژھِ خۄدایس کُن، ییٚمہِ سۭتۍ مشغوٗلیت نِش، خلقن ہٕنٛدِ مشغوٗلیت نِش ژھیٚنہِ. تُہۍ وٕچھو ییٚلہِ اُمہات المومنیٖنو اعتقافس اندر عایشہ رضی اللہ تعالیٰ عنہن، صفیہن رضی اللہ تعالیٰ عنہن، زینبن رضی اللہ تعالیٰ عنہن پنٕنۍ پنٕنۍ خیمہٕ لٲگۍ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِس خیمَس سۭتۍ، نبی اکرم صلی اللہ علیہ وسلم قرب حٲصِل کرنہٕ خٲطرٕ نبی اکرم صلی اللہ علیہ وسلم ہٹٲے تِم خیمہٕ، اور پانہٕ تہِ کوٚرُکھ نہٕ تَمہِ ؤریہِ اعتقاف کینٛہہ، کیٛازِکہِ تَتھ منٛز اوس نہٕ اللہ تعالیٰ سۭتۍ جُڑنٕچ نِیت یہِ حظ یہِ اُمہات المومنیٖنَن کینٛہہ. فرموہُکھ آل بِرُ تَرَوْنَ بِہِن، کیٛاہ تُہۍ چھُوا سَمجھان زِ یِم خیمہٕ کیٛاہ چھِ کُنہِ ثواب تہِ نیٖتہٕ آمٕتۍ نصب کَرنہٕ. فَترَک الاعتِقاف ذٰلِکَ الشَّهْرَ، اَمہِ ؤرۍ اَمہِ رٮ۪تُک اعتِقافٕے کوٚر ترک محمد عربی صلی اللہ علیہ وسلم. یہِ مُبارک رٲژ چھِ یِمن منٛز رسول اکرم صلی اللہ علیہ وسلم ٲسۍ پنٕنِس اہل و عیالس تہِ بیدار تھاوان، وایہِ کزا اہلہُ، پانہٕ گٔیے ٲسۍتٕے مگر پنٕنِس اہل و عیالس تہِ ٲسۍ بیدار تھاوان یِمن رٲژن اندر. اور بدقٕسمت چھُ سُہ انسان یُس لیلت القدر کیو قدرٕچہِ یہِ حظ یہِ تمہِ کہِ حُرمت نِش، تَمہِ کہِ فیضُ برکات نِش، تَمہِ کہِ رحمتہٕ نِش نا اُمید گوٚو. فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، سٮ۪ٹھاہ بدقٕسمت چھُ سُہ شخص یُس لیلت القدر کہِ فیضٕ نِش محروٗم سَپُد. من حُرمہا فقد حُرم الخیر کُلہ، یُس اَمہِ نِش نا اُمید گوٚو سُہ گوٚو تمام خیرو نِش نا اُمید، رب العالمین اَسہِ بَچٲوزِ اَمہِ نِش. ولا یُحرم خیرہا الا کُل محروٗم، اور اَمہِ نِش چھُ سُے گژھان محروٗم یُس آسہِ ازلے ازلے بدبخت، سُے چھُ گژھان اَمہِ نِش محروٗم. رب العالمیٖنَس چھِ منٛگان پروردِگارا اَسہِ کَر لیلت القدر کِس فیضُ برکتَس اُمیدوار. بارک اللہ لنا ولکم بالقرآن العظیم ونفعنا وإياكم بالآيات والذكر الحكيم إنه تعالى جواد كريم ملك بر رب رؤوف رحيم علي عظيم. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. كي منش ما گژھن سير كي اجاز چھُ اوس یہِ اعتقافس متعلق ضروٗری کیٚنٛہہ مسایل بیٚیہِ روٗدۍ وٕنۍ کیٚنٛہہ حل طلب، تہٕ بہرحال آیند یُس زَن جُمعہ آسہِ اِنشاء اللہ مُستان اگر بقایدِ حیات آسہِ سُہ آسہِ سورتے فطرس تہٕ عیٖز ہٕنٛدِس بارس اندر، تہٕ اِنشاء اللہ. تہٕ مےٚ چھُ یہِ حظ یہِ اسلام آباد پٮ۪ٹھ أکہِ شخصن فون کوٚرمُت، مُکلف ٹھہرومُت کہِ اکھ نوجوان چھُ یُس زَن TDC-یَس چھُ پَران، بٔہمہِ جمٲژ چھُ پَران، سُہ چھُ سورِ قومَس اندر. اللہ تعالیٰ ہَس چھِ منٛگان پروردِگارا بہٕ چھُس گۄناہ گار سیاہ کار اور آمیٖن کَرَن وٲلۍ چھِ یَتھ مسجِد شریٖفَس اندر یہِ حظ یہِ نیکو کار، ژٕ تھاو تِہُنٛد آمیٖن کَرُن قبوٗل أمِس جوان سٕنٛدِس حقَس منٛز پروردِگارا، أمِس کَر شِفا یہِ کٲمِل عطا، شِفا عاجِل کَر سُہ عطا. أتھۍ اندر چھُ شیخ صٲبَس یہِ حظ یہِ شیخ صٲبَس یہِ حظ یہِ ماستُر بوے، سُہ تہِ چھُ سِکِم SMHS اندر زیرِ علاج،
تہٕ تَمہِ خٲطرٕ تہِ چھُ دُعایہِ شُفوک بامُت مُکلف ٹھہراونہٕ. رَبُ العالمیٖنَس چھِ منٛگان پَروَردِگار یِمَن دۄشوٕنی تَتھ شِفایہِ کامِل عطا، شِفایہِ عاجِل کَرُکھ عطا. بیٚیہِ یِم تہِ بٮ۪مار گَرَن اَندَر چھِ، ہَسپَتالَن اَندَر چھِ، یا یَتھ مَسجِدِس اَندَر چھِ روحٲنی بٮ۪مار، جِسمٲنی بٮ۪مار، پَروَردِگار تَمامَن کَر شِفایہِ کامِل عطا، شِفایہِ عاجِل کَرُکھ عطا. عظیم الباس رَبَن آسہِ وَشرَن تَشافی لا شِفا اللہ شِفا کا شِفا اللہ یُغادِر سَقما. بیٚیہِ چھَم گُزٲرِش، 24 اپریل 2021 چھُ یہِ حظ یہِ فیض العلوٗم محمدیِکۍ طرفہٕ یُس زَن ییٚتہِ دَرسگاہ چَلان چھُ بَچَن تہٕ بٔچِیَن ہُنٛد دَرسگاہ، تہٕ اَمیُک رِزَلٹ آسہِ اِنشاء اللہ 24 اپریل 2021. اَمیُک پرٛوگرام یی مُنعقد کَرنہٕ یہِ حظ یہِ نٮ۪مازِ ظہرٕ پٮ۪ٹھ اِنشاء اللہ. یہِ بَچَن منٛز بَچَن تہٕ بٔچِیَن اَندَر یِن اِنعامات تقسیٖم کَرنہٕ، بیٚیہِ یِن یِمَن سٹفِکیٹ دِنہٕ، تہٕ لِہٰذا عوام الناسَس چھِ اَتھ اَندَر شِرکَت کَرنٕچ یِوان أپیٖل کَرنہٕ. تہٕ بیٚیہِ آسہِ یَتھ مسجِد شریٖفَس اَندَر یُس زَن آز اِنشاء اللہ اَکوُہِم شب کَرو شروٗع اِنشاء اللہ، اللہ تعالیٰ سٕنٛدِ فضلہٕ کَرمہٕ سۭتۍ سُہ یی 10 بجن آسہِ نٮ۪مازِ عِشا گژھِ یہِ حظ یہِ شروٗع. تہٕ بیٚیہِ چھُ زکاتَس مُتعلِق، اگر کٲنٛسہِ وٕنہِ زکات آسہِ دِنَے، ییٚمِس واتان چھِ زکات ییٚتھۍ رٮ۪تَس اَندَر، بہرحال سُہ گژھِ مُنتظمیٖنَن اَندَر سُہ گژھِ تِمَن تامَتھ واتناوُن، تاکہِ تِم کَرَن موقَس پٮ۪ٹھ یِم زَن تَمِکۍ حقدار آسن تِمَن تام واتنایَن سُہ. بیٚیہِ چھُ مُفرادات یُس زَن احادیٖث صحیح ہن لیٖل اطفال چھِ، یہِ حدیٖثٕچ کِتاب چھِ، یہِ واتنٲیِو پَنٕنٮ۪ن بَچَن تام. بار بار چھُ وۄنۍ گُزٲرِش کَرنہٕ، مگر تَمہِ پَتہٕ تہِ چھُنہٕ أسۍ تَتھ سۭتۍ مَس گژھان کیٚنٛہہ، کیٛازِ اَسہِ چھِ ضروٗرت سانٮ۪ن بَچَن چھُ. اَوَے چھُ پَتہٕ اَسہِ بُجرَس اَندَر پَتہٕ کھکھر لَگان، تَتھ چھُ وجہ یہِ کہِ اَسہِ چھِنہٕ آسان بَچَن تعلیٖم تربیت کٔرمٕژ کیٚنٛہہ. لِہٰذا یہِ پٔرِو، یہِ پَرنٲیِو پَنٕنۍ بَچہِ. بیٚیہِ چھُ اخبار مُسلِم اہم اَکھ یہِ ہسا یہِ جریٖدٕ، یَتھ اَندَر واریاہ مُختلِف موضوعات چھِ آسان، یہِ نِیِو، یہِ تہِ پٔرِو. اور بیٚیہِ چھُ اپیٖل یِوان کَرنہٕ، درسگاہَس چھِ واریاہ مٲلی کمزوٗری، لِہٰذا اَمہِ خٲطرٕ تہِ اَمیُک خیال تہِ تھٲیِو تُہۍ اِنشاء اللہ. تہٕ بیٚیہِ چھُم بیٛاکھ گُزٲرِش کہِ یُس زَن مےٚ پٔتمِس جُمعت المبارکَس پٮ۪ٹھ LED-یَس مُتعلِق کَریو بیان، عرض کَریام، تہٕ بہرحال یَتھ چھِ 2-3 لاگٕنۍ، لِہٰذا تَمہِ خٲطرٕ یُس یَژھان چھُ صدقہٕ جاریہ تھاوُن، یہِ چھُس موقعہٕ وٕنۍکٮ۪نَس. کیٛازِ بہٕ وَنہو تۄہہِ اَکھ کَتھ کہِ ییٚتہِ کوٚر فیاض صٲبَن یہِ حظ یہِ آبُک اِنتِظام، یوٚتَتھ تامَتھ أسۍ وضوٗ روزو کَران، سرٛان روزو کَران، باقٕے چیٖز روزو کَران، اِستِفاد روزان، توٚتَتھ تامَتھ چھُ أمِس جٲری یہِ صدقہٕ جاریہ. یِتھَے پٲٹھۍ کوٚر عرفان صٲبَن ییٚتہِ یہِ حظ یہِ ساوُنٛڈ سِسٹَم یہِ حظ یہِ قٲیِم، تِمو دیُت تَمہِ خٲطرٕ، سُہ چھُ ییٖتِس کالَس یہِ ساوُنٛڈ سِسٹَم چَلان چھُ ییٚتہِ، تیٖتِس کالَس چھُ تٔمِس جٲری تَمیُک ثواب. یِتھَے پٲٹھۍ کٔرِو بَڑٕ چَڑٕ کَر حِصہٕ، نِیِو یِمَن یہِ حظ یِم زَن کیٛاہ چھِ وَنان یِم کامہِ چھِ یِم زَن اَسہِ صدقہٕ جاریہَس اَندَر روزن، لِہٰذا اَتھ منٛز کٔرِو شٲمِل. اَتھ منٛز چھُ یہِ LED تہِ، یی نہٕ زیادٕ تیٖتِس کینٛہہ، 20-25 ساس رۄپیہِ تامَتھ ہیٚکہِ یہِ یِتھ. بہرحال اَتھ منٛز کٔرِو ییٚمِس ییٚمِس اَتھ منٛز شموٗلیت آسہِ کَرٕنۍ، اللہ تعالیٰ گژھِ توفیٖق دیُن. بہرحال یہِ چھُ توفیٖق دردَسہِ حضرت اللہ جل شانہ، مگر أسۍ کَرو اِرادٕ پانہٕ. ییٚلہِ أسۍ اِرادٕ کَرو، اللہ تعالیٰ سادِ سٲنِس تَتھ اِرادَس، تَتھ کَرِ مَدَد اِنشاء اللہ. أکۍ بٔچی چھِ 500 رۄپیہِ سوٗزمٕتۍ، رۄبُ العالمیٖنَس چھِ منٛگان پَروَردِگارا أمۍ سٕنٛدۍ جٲیِز حاجات کَر روا. بیٚیہِ چھُ أکۍ مُسلمانَن 1000 رۄپیہِ پنٛنہِ لۄکچہِ بیٚنہِ ہِنٛدِ طرفہٕ سوٗزمٕتۍ، رۄبُ العالمیٖنَس چھِ منٛگان پَروَردِگارا أمۍ سُنٛد یہِ ہدیہ تہِ تھاوو پَنٕنہِ بارگاہ اَندَر قبوٗل. رۄبُ العالمیٖنا سٲنۍ ہدیات تھاو پَنٕنہِ بارگاہ اَندَر قبوٗل. یِم وٕنکیٚنَس نٮ۪مازِ پَتہٕ دِیَن یا اَمہِ برونٛٹھ دِتُکھ، رۄبُ العالمیٖنَس چھِ منٛگان پَروَردِگارا یِہٕنٛز سٲری جٲیِز حاجات کَر روا، سٲنۍ جٲیِز حاجات کَر روا. رۄبُ العالمیٖنَن میٲنِس باب صٲبَس کَر مَغفِرت، پَروَردِگارا آمیٖن کَرَن والٮ۪ن ہِنٛدٮ۪ن رِشتہٕ دار اَمواتَن تہِ کَر مَغفِرت. اللهم انصر من نصر دینہ محمد صلی اللہ علیہ وسلم وجلنا منہ مخذول من خذل دینہ محمد صلی اللہ علیہ وسلم ولا تجلنا منہم تعدل عباد اللہ رحمکم اللہ إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون ولذكر الله أكبر والله يعلم ما تصنعون وتذكروا الصفحة ما زال مشكلة.